وَمَا أَدْرَاكَ مَا لَيْلَةُ الْقَدْرُ بون شاٹ شاٹ اللہ تعالیٰ فرماؤن تو پہچو لیلت القدر کیا گئے لیلت القدر خیر من الف شہر یا شب قدر چھنا یہ چھ ہزار ہا رتو خود کیا رات وہی مون بیاکھ نکتو مگر دیان تھے اللہ تعالیٰ فرماؤن تو اچھا پائے اتھ راس مز کیا چھو خاص گسن تنزل الملائكة والروح فيها بإذن ربهم من كل أمر سلام هي حتى مطلع الفجر الله تعالى فرماون آت رات مزش زمین اشبت نازل گتن ربشين ملائك ملائك بے خاص کر روح الامین یا حضرت وۄنۍ دٔپِو تُہۍ سوال فرشتن کیازِ چھُ آز اللہ تعالیٰ والُن کوٚت اتھ چھُ اکھ وجہ وۄنۍ چھُ کیاہ وجہ ییٚمہِ ساتہٕ اللہ تعالیٰ ہن انسان بنوو قرآن پاکس منٛز یتھ تھٲے تیٲری چھِ کرٕنۍ ٹھیٖک چھُ وَإِذْ قَالَ رَبُّكَ لِلْمَلَائِكَةِ إِنِّي جَاعِلٌ فِي الْأَرْضِ خَلِيفَةً ییٚلہِ اللہ تعالیٰ آدم علیہ السلام پٲدٕ کوٚر پَتہٕ وۄنۍ آیَن فرشتن فرشتو بہٕ سوزَن اِنسان خلیٖف دُنیاہَس منٛز تۄہہِ کیٛاہ وَنان فرشتو ووٚنُس کالوٗ تجعل فیہا من یفسد فیہا ویسفک الدماء رَبا تِم حظ کَرن اِنسان فساد کیٛاہ کَرن تِم ژُین لَڑایہِ تِم ژُین جگڑٕ مہ حظ بَناوُن اِنسان مہ حظ سوزُن دُنیاہَس منٛز سُہ حظ کَرے وٲرٲنی اللہ تعالیٰ ہَن دیُت نہٕ تِمن جواب خاص تَمہِ ساتہٕ فرمٲے نہ کہِ بہٕ چھُس زانان تُہۍ چھُو نہٕ تہِ زانان وۄنۍ ییٚلہِ شبِ قدر چھُ یِوان تِمٕے اِنسان چھِ آسان آز أڑۍ قیامن منٛز أڑۍ رُکوَن منٛز أڑۍ سجدن منٛز چھا اللہ تعالیٰ چھُکھ فرمان فرشتو ییٚمہِ ساتہٕ مےٚ اِنسان ہیوٚت بَناوُن تۄہہِ کَریوٕ اعتراض یُتُے فساد جاو آج زمین پر گھوٗمو آج دیکھو جن کے بارے میں آپ نے اعتراض کیا تھا آج دیکھو وہ کر کیا رہے ہیں جبریل چھُ یِوان بوٚڑ لشکر ہیٚتھ فرمووُکھ سُہ چھُ یِوان جنڈٕ ہیٚتھ سبٕز جنڈٕ چھُ سُہ شبِ قدرِ منٛز ترٛاوان کعبتہ اللہس پٮ۪ٹھ پتہٕ چھُ پھیران ییٚتہِ کانٛہہ دُعاہ چھُ آسان کانٛہہ کران فرشتہٕ چھُ آمیٖن کران یُس قیامن منٛز آسان فرشتہٕ مغفرتُک دُعا کران پتہٕ چھِ یِم فجرٕ پتہٕ نیران یِم چھِ جبریل امیٖنس وَنان جبریل أسۍ نٲژ آز راتس ژٕ وَن تہٕ یِمن کوٚرا رۄبن معاف جبریل امیٖن علیہ الصلوۃ والسلام چھُکھ فرماوان آز ہا بۄکھٕ چھُ رۄبن تمامن یِم قیام ٲسۍ کران یِم رُکوٗع ٲسۍ کران یِم سجدٕ ٲسۍ کران یِم تِلاوت ٲسۍ کران یِم دعا ٲسۍ کران مگر کینٛہہ بدنصیٖب پے آز تہٕ بس تِم ژور وَنہٕ بہٕ ترجمہٕ یوت فرمووُکھ یِم مٲلِس ماجہِ ہُنٛد نافرمان اوس پتہٕ ٲسٕم نہٕ تِمن معٲفی مٔنجمٕژ سُہ پیٚو آز تہٕ سُہ بدنصیٖب یُس واریاہ شراب اوس چٮ۪وان آز تہٕ کوٚرُن نہٕ توبہٕ کینٛہہ سُہ بدنصیٖب شرٲبۍ پیٚو آز تہٕ یُس گۄڈو بۄن یزار تھاوان وول سُہ بدنصیٖب پیٚو آز تہٕ ییٚمِس دِلس منٛز بُگُز آسہِ کٲنٛسہِ مُسلمان سُنٛد سُہ بدنصیٖب پیٚو آز تہٕ یُس رِشتہٕ ژَٹن وول اوس سُہ بدنصیٖب پیٚو آز تہٕ یِمو پانٛژو وَرٲے یُس کانٛہہ بَچو تٔمِس بۄکھُچ آز پروردِگار بہتر چھُ مٲلِس ماجہِ معٲفی منٛگٕنۍ شبِ قدرِ برونٛٹھ برونٛٹھ اگر کٲنٛسہِ ہُنٛد حسد آسہِ بُگُز آسہِ دِل کرو صاف رِشتہٕ دار چھُ کانٛہہ ناراض تٔمِس منٛگو معٲفی اگر شرابس منٛز کانٛہہ چھُ مُبتلا شبِ قدر چھُ تٔمِس خٲطرٕ بوٚڑ بار آفر مغفرتُک سُہ کَرِ گۄڈے توبہٕ پتہٕ منٛگہِ معٲفی روب کیٛاہ کَرٮ۪س معاف گۄڈو بن تھاوو نہٕ یزار کینٛہہ عادت بناوو گۄڈو ہیٚور کیٛاہ تھنس اللہ تعالیٰ دِن صحیح فہم صحیح سمجھ عمل کرنُک توفیٖق واخر دعوانا ان الحمد للہ رب العالمین تُہۍ چھُوا دَپان گۄڈٕ بٲگراوو أسۍ افطٲری اچھا تیُتھ کال پَرن نایت شریٖف یِم بے حد حمد و ثنا پاک پروردگار وحدہ لا شریک خدایس کُن یِم أسۍ سٲری با ایمان بنٲے کَرورہا لَچھ بٔدۍ
عبد بی درود السلام ویسن برزات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم تیندس مبارک تو مقدس ذات اقدس اس پیٹ نبی اکرم صلی اللہ علیہ وسلم انس عادت مبارکہ یل تکان دوہ اوس یون افضل رات اوس یون افضل صحاب سب نش با خبر گڑے کرن کہ توئی پٹھ چکا اصل دوہ ین وول اصل رات ین واجن عبادت کر جو زائی کر جو یوست عمل ماہ مبارک چھ بہرحال تمام رتن ہن سردار ماہ مبارکک اک لمحہ چھ قیمتی اتمن چھ اس روزن ہنز الگ عبادت تراوی چھ الگ عبادت اعتکاف چھ الگ شب قدر چھ الگ تہجد اک عمل وزنی رسول اللہ صلی اللہ علیہ وسلم فرمو ماہ مبارکش چھ قیمت کوتا حض فرموک من صوم یوم فی سبیل اللہ یمی ماہ مبارکوک آک دو روز تھو کوتا جعل اللہ بینہ و بین النار امست جہنم از درمیان خندقن کما بین السماء والارض امست جہنم از درمیان چو اللہ تعالیٰ آخ کھوڑ کھنن اکس روزز بدل تت اکس کھوڑا چھ پتا کسا لینگت چھ ستو زمینو تو ستو آسمانو کھوت زیادہ اکس روزز بدل اکس حدیث پاکس مجھ فرموک من صوم یوما فی سبیل اللہ غفر له ما تقدم من ذنب احتسابا و ایمانا یم انسان اللہ تعالی سین رضا خاطر نیکی سان اخ روز تھو اللہ تعالی چھ ساری گناہ پتہ معاف کرن تراوی متق فرموک من قام رمضان ایمانا و احتسابا یم اکس رست قیام کر ایمان سان ثواب کی نیت اللہ تعالی چھ ساری گناہ کیا کرن یعنی ماہ رمضان چھ رتھ افضل اکس حدیث پاکس مز فرموک فرموک یس ماہ رمضان اس مز اخ روز چھ تھون رب سندی خاطر ربس راضی کرنے خاطر فرموک امس تو جہنم درمیان چھ اللہ تعالیٰ ستن ورین ہز مسافت دور تھو اکس روزس بدل نی امس نش جہنم دور ستت وری گوڈنچی رات یتھ ماہ رمضان چھ آسان چھ اک ہوا چھ پکن عرش مجید کی پتہ چھ سہ ہوا جنتکن پتن تہ ٹکران پتہ چھ ہور تم ہوا سی بیدار گھن پتہ چھ جنت چھ ہور ون ربا یہ ہوا کیتھ تمن چھ باسان کمو تائیں کر عمل زبردست کیا تھا عجیب غریب معاملہ تم دپان ربا کیا تھا ہوا نوا چھ زبردست نبی اکرم صلی اللہ علیہ وسلم فرما تو چھ پائی تم ہور کس چھ تمس ہور چھ ناؤ ہور عینا کیا تمس چھ پیٹھ لگت ستت لباس کتیا اڑن کتابن منچ ستت ساس ہر لباسک رنگ چھ الگ تمس چھ سن سن تخت ستت خادم چھ دچن کھوور سن سن بان ہیت اور تمن ستن بانن من چھ الگ الگ ورائٹی اکس اکس لکمت چھ الگ مزہ
نبی اکرم صلی اللہ علیہ وسلم فرمو یوسی واس چھنا ایکی یتمز اسن نارس مز سا واس تان چھ تیمس اوکتی ون اندر یل سا تریش چھ چون سا تریش تو چھ اوکتی ون یہ کپر کپر اوہ سی تریش تیس چھ خوبصورت شیش ہاز شیش ہوری عیناش تیمس ناو تمام جنت چھن ہورن ہن سردار یہ سز دبا ربا مے کر تو نکاح تھس نفر سمس وچت بہ گس خوش مے کر تو نکاح تھس نفر سس مے وچت گس خوش اللہ تعالیٰ چھ فرمان ہورو تیار روزو انتظار کرو اور مین بند پکن یمو ماہ رمضانس مز روز تھی فاقہ ہتو بس تمن خاطر گس تہد نکاح فی جنتیس یم ظہور دن تمو مز ہور آئنا اس ماس پریموشن کر جنتس گھ یعنی نا گنہگار تو اس گڑ ادنا جنتیس دی اللہ تعالی جنتس مز ستت ہور کچا حسد آس نیہ دنیا اگر گھر واجن مزاقس مزے کن سات مے باسان بہ کر دم صبح آسک ثہ ایڈمٹ کیا تمو چھ ہاپت تھوت مردن سہ کس کر اس ستی اخ ون دن زن کور ات کٹ مردس سہ آو دون دون تم دس کیا دس کچھ نہیں انگلی کی طاقت کا ازما رہی تھی بہت وچن مے کتہ پاور انگلی مطلب میں مردوں کو نچا سکتی ہوں مگر جنتس مز ستت ہور تیت آس حسد تمن ہورن کس آس سردار اس دنیا زن چھ نا سہ آس سردار کمن تم دپ تیت آس لڑائی جھگڑ گھن نس دنیا گھر واجن سی آس ہمن کران تیار مطلب سہ آس دپان پانچن ولو تھی یور تھی پوس آز گھو تھی میس خاندار سن تمس کرو خدمت بی دہ آسو نا بی پانچن آز گھو تھی پوس حسد ن یہ چھ جنتس مز کی پیشاب نہ پاخانہ نہ ہوا خارج نہ فرموک اس جنت ہور اگر سہ تھوک ترائی پیٹھس تو ژکس سمندرس مز شہد سے زیادہ میٹھا پانی ہوگا دودھ سے زیادہ سفید پانی ہوگا تیز خوبصورت ہور اگر نم ترا ات کٹ یل آفتاب شرمائے گا پور دنیا کر روشن ڈے نائٹ تیز خوبصورت مزہ آس جنتس مز جنتی بہت ات بن میوزک اخ پن پتر نچن پن پتر مز نیر ساؤنڈ میوزک جنتس مز مش میوزک حرام سنیر میوزک آف دپن ہم یہ میوزک کت ساری دن نظر ساز نیر سر نیر نہ باج نہ رباب نہ نوٹ دپن یہ کیا دپن ہور آئنہ ترو اصل کیا تر سہ کر ہا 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 دم نیر نا نبر جنت میں میوزک بجا دیا جائے گا سہ کس خوبصورت ہے سہ قدم ترا اکس قدمس پہ سہ لچھ نکر بدلا ہور آئنہ سن نکاح گھ روزدار سمن سوزدار زائ چھن روب فاقہ کر ماہ رمضان اخرات تھی تلو شیخ عبد القادر جیلانی رحمت اللہ علیہ پیر صاحب بوڑ پیر چھ نا تمس لچمس کتاب شاہکار یت ناو گنیت طالبین حضرت تر مز فرمت لکھمت ماہ رمضان فی کا رات ماہ رمضان ترہ دہ نا ترہ رات فی کن رات مز اللہ تعالی جہنم مز اکس کروڑ انسانس نبر کڑن ترا جنتس مز جہنمک درواز بند دن تر یعنی نو گھنٹر جہنمس مز کہ
اور پت فرموک یل ماہِ رمضان اس من جمعہ چھ یون جمعہ دو چھ ایکس ایکس سیکنڈس بدل اللہ تعالی ایکس ایکس ساسس نفر جہنم مز کرم کو تراو یل ماہِ رمضان چھ آخری رات چھ یون آخری روز من چھ رب جہنم مز تیتھن لکن کر نیبر تراو جنتس یتہ ماہِ رمضان کن کنترن دوہن لک کر یعنی اگر اخ کرور تم کس کرور گئی ماہِ رمضان چھ آخری رات مز گئی ترک کرور اللہ اکبر ماہِ رمضان پریت کن عبادت مز آش تھون نبی اکرم صلی اللہ علیہ وسلم کیا کرت کھڑا کھڑا ہوشیار اعتکاف چھ اوز اوسا شہدا چھن نہ اعتکاف ال بوز نو بشارت اما جان عائشہ صدیقہ رضی اللہ تعالی عنہ بیان کر رسول اللہ صلی اللہ علیہ وسلم فرمو یم ایکس دو اس اعتکاف کر کتن دو اک دو دادو کے دور کی بات اک دو فرمو ایمس تو جہنم اس درمیان جو اللہ تعالی تر کھوڑ کھنن اخ کھوڑ چھ زمین آسمان کھوڑ بوڑ یعنی یوت چھ ایمس نے جہنم یون کیا تھاونا کھوڑ چھ ایمس تو جہنم اس ایکس اعتکاف دوس بدل تراو ایک کھوڑ چھ مسافت چھ سات زمین تو سات آسمان کھوڑ زیادہ تو وچھو آسمان کو تو دور چھ اش نش گھر ترائی تو آفتاب اس کو نظر آفتاب اس زمین اس پر آٹھ منٹ لگے روشنی واتنا اس آفتاب ہور چھ تارک تارکو ہور چھ آسمان پت سات آسمان پت سات زمین ایکس اعتکاف دوہس بدل چھ یتھی یتھی ترے کھوڑ کھن روب اک کھوڑ چھ ستو زمینو تو ستو آسمانو کھوت زیادہ مسافت ایکس حدیث پاک اس مز فرمو صحابہ یس اعتکاف کر دہن دہن کچن دہن ماہِ رمضان اس مز فرموخ تمس چھ اللہ تعالی دیون دون حجن تو دون عمرہن ہن ثواب کچن اعتکاف مقصد کیا اس میں مین چیز بن رسول اللہ صلی اللہ علیہ وسلم چھن اعتکاف زہری تو ناگ کور اک ویری گو اعتکاف ناگ بی ویری کو رسول اللہ صلی اللہ علیہ وسلم وہن دون اعتکاف کتن دون زہری اشن صاحب صاحب ہمیں فرماون اعتکاف رو نبی اکرم صلی اللہ علیہ وسلم ہمیشہ کرن یہاں تک کہ اپنے اللہ سے جا ملی اعتکاف نہیں چھوڑا وجہ کیوں سے اعتکاف وجہ اس رات اچھ ین واجن شب قدر کیا اس کو پا لینا ہے شب قدر رتن خاطر چھ دھرم دیون اعتکاف ولس اگر یہ اعتکاف مز تو شونگ اگر یہ اعتکاف مز تو یہ کھنس پٹی رود فائدہ چھنہ اعتکاف مسئلہ چھ یہ گژھ رٹن شب قدر یہ چھ ضروری یم اعتکاف سی تم یوت شب قدر اچھنا شب قدر چھ یون وری اس مز اک لٹ کس لٹ یوس تم نش تو محروم گو سو گو محروم شب قدر ہن تعین آو نہ کرن پانچ شب چھ آخری عشرس مز چھنا البتہ نبی اکرم صلی اللہ علیہ وسلم تھو یہ سہولت کر فرموک آخری عشرس مز شب قدر ایک صحاب صاحب ان کو سوال یا رسول اللہ صلی اللہ علیہ وسلم بعد ساڑا شب قدر بکت مز ساڑ نبی صاحب فرموز گوڑ نکس عشرس مز پت فرمائے اس دوئی مز عشرس مز صحاب صاحب ان کر چھپ پت کرن بیاک سوال یا رسول اللہ صلی اللہ علیہ وسلم بکت عشرس مز ساڑ نبی صاحب فرموز لاشت عشرس مز پت فرموز نبی صاحب وائنہ پریزی کی کوئی سچنا سا آور مان چھو کوئی زیادہ کرن کہاں کوئی مفتی صاحب مولی صاحب فون میں آز مسئلہ آکھ مکلو نا آکھ ہتاز ون چھو بیاک ون ہے چھو بیاک گوڑا اسی ونن دیمان ٹائم چھا تنگی چھنا آسن کاری نبی صاحب پرمز ون نا پریزی کی دوبن ٹھیک خاص یا نبی صاحب بایسی تیم اس تھوڑا ماں مکلو کاتوت کرتا دون یا رسول اللہ صاحب وائن وائن تیم یا لاشت کن دہم دون مز کاتمان سار نبی صاحب درمز مسکر فرمز تاک راتن مز کمن مز ایمی مطلب گو اکوی شب چھن کاشرہ کر ایک سی شبستہ کرکھا
ha جمهور چھ فرماون ستووہم شب مگر ضروری تم چھ ستووہم یہ ایک پانچوں شبوں میں شب قدر کہاں تو شب شب قدر کے چھ بیک گراؤنڈ گوڑ ور بتی پات ور بھی کے جائے متعین کر او چھ بیک گراؤنڈ کیا چھ اصل مزہ ہے ایک ساتھ رسول اللہ صلی اللہ علیہ وسلم واز فرماون پت فرموک صحابہ بنی اسرائیل اس مزوس اک شخص کیا اوس فرموک تم کور ایک ساسس رتس رب سند وایت مز جہاد کوئی تو سکال یل صاحب سب بوز دوبک اللہ اس کر کرو یہ اس بڑا عمل ایک حدیث اس مزوس نبی اکرم صلی اللہ علیہ وسلم فرماؤ بنی اسرائیل اس مزوس شخص اک تم کور ایک ساسس رتس راتس عبادت دوہس کرن جہاد یل صاحب سب بوز دوبک اللہ نبی اکرم صلی اللہ علیہ وسلم اس باشو نے کہ یمن کو تھوڑا تعجب صاحب سب کے تعجب کو تم اس حدیث تم اس عملن مز کرن ہرس کیا اس کرن تم اس من اس کے ہو عمل تو پائی لگن یہ عمل تو پائی لگن ہو عمل تو پائی لگن سنائیں کیا کرے یا رسول اللہ صلی اللہ علیہ وسلم اس نے چ یہ زندگی اس کر کرو یہ عبادت اوت موقع پٹا جبریل امین علیہ الصلوۃ والسلام بس سورۃ القدر سنا اِنَّا أَنزَلْنَاهُ فِي لَيْلَةِ الْقَدْرِ اشکر قرآن نزل شب قدر مز لَيْلَةُ الْقَدْرِ خَيْرٌ مِّنْ أَلْفِ شَهْرٍ دائم آیت وَمَا أَدْرَاكَ مَا لَيْلَةُ الْقَدْرِ تو کیا پتا چھ شب قدر گئی کیا ليلة القدر خير من ألف شهر شب قدر ساس بدو رتو کھوت افضل اکرات یعنی اگر کان شب قدر مز شب کر کیا کر ہپور چھ ساس رتس اک نفر بنی اسرائیل کم جہاد کر تم سن کھوت بروٹ چھ یم امت اک نفر یم اکس رات شب کر یہ ون تت شبس مز صرف تلاوت کر نفل پڑھ دعا کر ذکر کر یا مسجد مز آ تو بروٹ خاموش بہن چن عبادت کی مگر مسجد مز بہن چھنا عبادت کرن شب مزہ کرن یہ اللہ اللہ بس یہ تمو ساسس رتس جہاد کر تم کھوت زیادہ چھو ثواب اس شب قدر مز صرف کیا بے کھڑا سات رت کوتا سمن اکس رات سنز عبادت یل تک کاؤنٹ کریو سات رت سو کوتا سمن سو سمن تریشیت وری تو چور رت کوتا یعنی جو صرف شب قدر مز عبادت کر زن کرن عبادت تریشیتن ورین تو چورن رتن اللہ اکبر وہ دبی تو متعین کیس کرنی ربن رات وش متعین کیس کرن میں اگر ربن یہ متعین کرے ہے وین مش متعین تیل تو چھ ساتا وے میں یون کرن چھنا یل ونی متعین آسا اس کو داسا شونگ اللہ تعالی کیس چھ یہ متعین چیز کر تاکہ مینیم بند کرن پانچ ونی شبن مز عبادت کیا کرن ربن تھے نا امی متعین کر تاکہ دہ یمن اٹھ لگ تو یہند گنہان کیا گھس یت کا جمعہ دہ حدیث پاکس مز فرمو رسول اللہ کیا فرموک فرموک صحابہ جمعہ دہ چھ اک وقت اک یمن نک کیا کار صبح یا بہی بجا ایک بجا چور بجا فرموک اک وقت یوز دعا انسان تم ساتھ منگے سو چھ قبول مگر نبی اکرم صلی اللہ علیہ وسلم ون یہ کیا کہ کس وقت کیج ون کس وقت لوگ کرن جمعہ دہ کت وقت مز تل عبادت نبی صاحب تھو متعین کرتی کیز تاکہ یم لالچس لائن یم منگن جمعہ دہ دہس کیا
مگر اس چھ پٹھم پلو اس چھ منگن تات وقت نہ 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 یل ونو گوی تو اس تو منگو اس مچ عمل رو شوق ہے اس مچ یہ بات تو شوق ہے یت کٹ قران پاک اس مچ سورہ بقرہ حافظوا على الصلوات والصلاة الوسطى وقوموا لله قانتين اللہ تعالی فرماؤ مسلمانو پانچن نمازن کریو حفاظت کچن خاص کر والصلاة الوسطى مجمی نماز ون مش لکھتے مجمی نماز کوت چھے ات لکھ مفسرین شہ تفسیر کت کت ربن کیج بن نی مجم وچھو کیج اڑے مفسرین لکھ یہ فجر نماز کیا چھے تمن دوپ کیج تمو دوپ یل انسان شنگن چھو یہ چھ گژھن شدی موت کس آسس مس یلی فجرس وقت زین جو یہ وتم نو زندگی کیا تمو دوپ زندگی تو موتس درمیان چھ فجر نماز اس لیے چھ مجم کوس تمو سن لکھت کیا دوپک فجرس چھ ہپر وعید پوز پچھنا حدیث مس رسول اللہ صلی اللہ علیہ وسلم فرمو صحابہ فرمو پھلان شخص کت چھوڑ کھاز ایک ساتھ صاحب سب کر عرض یا رسول اللہ سن از اومتی پتہ تو دیم سن نا پھلان کت تمو کر عرض سن از اومتی فجرس نا پتہ فرمو پھلان کت تمو کر عرض ست نا از اومتی فرمو کہ اس منافق چھ آسن تمس چھ ز نماز گوبن فجر نماز عشاء نماز یعنی منافق پڑھن فجر نماز اڑ چاز روز تو تھون شہری کھون تت بسترس مز وٹ نماز چھ پڑھن افسوس یس نو ماہ رمضان است نماز گزار بن سہ کت بن کہاں رتن یل کہ زن کہاں رتن شیطان چھ یل آسن آز چھ شیطان بند آسن کم از کم یس نو آز تو فجر نماز پڑھ سہ کیا ٹکر نی کہاں رتن شیطانس سیت اڑے مفسرین لکھ مزم نماز چھ ظہر نماز کس تمن دوپک کیس تمو دوپ دہس مز سینٹرس مز کس نماز اس لیے چھ یہ نماز اڑے لکھ نہ اس روب چھنا ونن خاص کر کریو مزم نماز حفاظت یہ اثر نماز کس تمن ووک کیس دوپک پانچن نمازن چھ سینٹر نماز کس فجر تو ظہر گئی یکن مغرب تو عشاء گئی یکن تت کس بچن مزم اور اثر نماز چھ فضیلت تو وعید غزوہ احزاب اوس چلن نبی اکرم صلی اللہ علیہ وسلم ہیچ نہ کافرو سبب اثر نماز پڑھت پتہ کورک بد دعا فرموک یمن کافرن ہندین گھرن بن روب نار ست یہندین کافرن ہندین شکمن بن روب نار ست جہنمک نار یمو چھ مے اثر نماز قضا کر کیا کرم فرموک صحابہ اگر کس انسانس سوری مال و دولت گو پانس بت کن تباہ یہ کوتا بوڑ نقصان صاحب صبح کر رہا نہ بوڑ نقصان فرموک اگر ام پت مالس سوت سوت سوری جائیداد اہل و عیال اور سوری جان نان بڑ بب مول موج تو اولاد پانس بت کن تباہ گو یہ کوتا بوڑ نقصان نہ رودس مول کن کان نہ رودس جان کن کان صاحب صبح کر عرض یا رسول اللہ سمجھ بوڑ نقصان فرموک ام کھوت زیادہ نقصان چھ تمس انسانس یم اخ اثر نماز زنت مونت ترویت اڑے مفسرین لکھ چھ مزم نماز گئی مغرب نماز کوس مزم نماز کوس گئی مغرب نماز اما کیس دوپک مغرب نماز چھ سہ نماز مغرب نماز چھ یس نہ فرض نماز مز کنی سی رلان کیس تمام نماز چھ جف عددن مز چھنا ز ژور فرض مز نہ پانچ مغرب نماز چھ تاک یہ نہ الگ فرمو یہ گژھ آسن کس اڑے لکھ نہ سا یہ عشاء نماز تمن دوپک کیس تمو دوپ دوپک ہور چھ ات فجر یور چھ مغرب چھنا یہ چھ تمن دون نمازن درمیان یمن دون نمازن نہ قصر چھ سفرس مز فجر چھنا سفرس مز برابر مغرب تو چھا برابر دوپک یہ چھ تمن دون نمازن درمیانس مز یمن نہ سفرس مز قصر چھ
Ayda mufassirin lek yuchu. Allah Taala sait ilim. Yukas namaz chu mujim. Magar mastu chu wan ma. Wan ke jao. Allah Taala wanai na em mujub yukas chu mujim namaz taaki yim karin panchwani namazan kya. Magar ashur kohin ek paran. Aske charur mujim. Yitai ko shebi qadr ke jai mutayin karna. Shebi qadr ay mutayin em mujub karna. تاکہ مین بند کرن برابر کا شب پانچ شب اما امدہ کیا خاص کر گسن انا انزلناہ فی لیلت القدر اللہ تعالیٰ فرماون یہی چھ سرات یتمز میں قرآن پاک نزل کر یتمز میں قرآن پاک کیا کر نزل کر وان چھ سوال گسن پود ناز قران پاک چھ اللہ تعالی ہن ترون وری نازل کرمت دپن نہ لوح محفوظ پر گڈنکس آسمان استان چھ ربن ولمت کاتر شب قادر مس البتا گڈنک آسمان پٹ وت پس نبی اس پٹ ترون وری کتن وری قران ایمی چھ دپن ماہ رمضان است قران چھ خاص تعلق رسول اللہ صلی اللہ علیہ وسلم فرمو یت سینس مز نو قران کا حصہ چکے یت سینس مز نو قران کا حصہ چکے فرمو کس سین چھو وران گھر وران گھر مینز گئے سب بھنگے آسن کھچمت یہ چھو کریڑا آسن فرمو کس گھر سو چھو گومو سو سین تبا یت سینس مز قران کا حصہ چھو تات زائل تات سین جہنم گنار قران پاک چھو سفارش کر بلکہ فرمک صحابہ اک شخص اوس شنگ نویس پڑھن سورہ ملک کیا اوس پڑھن سورہ ملک چھ کنترہ میں پائر مس ایک حدیث پاک اس مس فرمو کہ سورہ ملک ہے پڑھن یہ سورہ ملک بچائی تمس قبر ہند عذاب نش کیا بچائے فرمک ایک شخص اس کر سفارش سورہ ملک اللہ تعالی نے ہدا شخص اک جہنم چھن سورہ ملک او انسانی تو روندانی شکل مس بروٹ کر یا اللہ بچو سورہ ملک اللہ تعالی فرموس وان سا یا اللہ یا کر چھ مے قران پاک مز نیبر کیا کرو یا کر امس بندہ سفارش ترا ہون یا اللہ اللہ تعالی فرمائے اس قران کت بدلاو بکت کر قران مز اوٹ نیبر ول چون سفارش کرو قبول یترا ہون یا اللہ اللہ تعالی کر تمس پر جہنم حرام جنت واجب سورہ ملک کرے سفارش قرآن پاک رسول اللہ صلی اللہ علیہ وسلم فرمو ان اللہ یرفع بهذا الكتاب اقواما ويضع به آخرین فرمو کہ بے شک واریان قومن چھ اللہ پاک عزت کرن عطا وجہ چھ قرآن وجہ کیا چھ واریا قوم گئی ذلیل وجہ چھ قرآن قرآن پاک اس دتک عزت تم گئی کامیاب قرآن پاک تروک مشروک تم قوم گئی ذلیل تو رسوا قرآن چھ اک طاقت اک اللہ تعالیٰ چھ امی قرآن پاکس مز کافرن چیلنج کرن کیا چھ کرن نبی اکرم صلی اللہ علیہ وسلم قرآن اس بوزنا کافر اس یون دپن اس ہے یہ ہکو اس تو بنوئیت کیا ہکو بنوئیت اللہ تعالیٰ لگو اعلان قل إن اجتمعت الإنس والجن على أن يأتوا بمثل هذا القرآن لا يأتون ولو كان بعضهم لبعض ظهيرا بيت شرع الرشتكرة الله تعالى فرمز يا رسول الله صلى الله عليه وسلم يم كافر شوته ونم استبناو قرآن يمن ونيو ساري جنت انسان گشو جمع کیا گشو قرآن پاک سیش اخ کتاب دیتو بنویت یل کافرو بوز کے آیت چگمز نازل تمو کھے کا کیا کھے دو بکھو کھے وقت اس کے تھے کو بنویت کیا ٹائم گو تمو لوگ بھی تو تو میں میں کم ہے اوشت بناو اوشت بناو اللہ تعالیٰ مجھ بیاک آیت روب مت رائے ام یقولون افتران قل فأتو بعشر صورت مثلی اللہ تعالیٰ فرمائے یا رسول اللہ صلی اللہ علیہ وسلم یمن ونیو دو سور بنائیو یہ
چلو پور کتاب ہیکن بنائت بنائے دو سور یوت دمو یہ ایت بوز کھے کافر قدم گو ینا ہیک بنائت ہیم کات کیا ٹائم گو تم لوگ بی ون ہے اس تو بناو یہ کس مشکل چھ ینا سہل اسن سے کرٹیسائز کر نا اس کڑ از لوک کرن علماء کرام کرٹیسائز نا مطلب نلک فٹر کے کرٹیسائز کے نلک فٹنگ چھ قسم اخ کیا چھ حل حل قسم چھ نا ات کار قسم چکے سنک مول بھی کہ مزان یو سمن عادت کمن ہمن نہ ابو جہلن کمپنی یہ چھ کشیر مز اخ چھ عادت یہ چھ چیلنج بھیج کیا یم سے یہ تاگن سکر مول دین چلے ہے ہمس تو گنی یہ ہمس تو گنی یہ ہمس تو چے کیا تو بھی یہ چھ عادت کشیر مز کشیر مز چھ مولوین ہز کمی کی کیا نہ چھ ڈاکٹرن ہز کمی نہ مولوین ہز یہ اگر کس کال دوت کے تم جو اتھکان ان پر تو سو کیا پھلن داو پھل سو اس تم بد یار دے چھا ڈاکٹرن ہز کمی چھ تم جے گھر پر گھر ڈاکٹر یت یم سو جس داو پھل اوت لوگ تو سوجو والن یت چھ پریت کان ڈاکٹر یہ تھا کہ چیت مولوی گھر پت گھر یہ زن پرش معمولی کان بزرگ کن سات گھر اس من دپ ہم یم سے چ وضو پھٹن کن نیچو چھ سایت دمن اوا یم سے چ پھٹن وضو اس چھ مطلب کرن اس چھ کرن یم مسئلہ چھ نا اس چھ یت تولن کایت یت پریت کان مول یت یم اس کے پرسا اسلام اس مطلب سو چھ یت کٹ چھ مول مطلب یت کٹ تولن فتوا بازی پان وین کرن مطلب یت چھ سو مقام اخروت مت مطلب مفتی کس گو مفسر کس گو شیخ الحدیث کس گو لکن بتھ کن آئی علماء کرام ہز امیج گھٹاؤ کیا عظمت آئی کڑن اور تت کیا وجود درو جوان چھنا جوان یم لوگ کریں کم یمن آو ون ہے مدارس میں یہ ہوتا ہے ونہ انٹرنیٹ پہ جاہل علماء یہ کرتے ہیں انہوں نے یہ کیا انہوں نے یہ کیا قرآن کے ساتھ کھیلا یم بنے گرے مفتی یم نہ گئے مدرسن من نتھوک عالم سے تعلق تت کیا وجہ درو یم جوان میں ملے گائیڈنس یم بچر گئے گمراہ کیا گئے کشیر من تم بڑ فتن ونکس تم بڑ فتن اخ فتن تم سودی اللہ تعالیٰ سے انکار کر گاڑج دیت بیاک فتن کشیر من فتن گوہر شاہی یت من سری نگرس من اکثر تبکہ مبتلا یعنی تمن نش گون عبادت یہاں قرآن پڑھو یہاں ان کے سامنے بینڈ بجاؤ تم چھ دپان یہ عبادت ہے ہو چلے تو اچھا سمجھس کیا ایون نہ داڑھی کا کوئی کنسپٹ یم چھ بڑ چیز مطلب داڑھی ہن چھ کنسپٹ ہے تو اچھا سمجھ کیا ایون دوپ میں نا یہ صرف سو چیلنج بجے کٹ سائز کر ہم مولویوں چلو آپ مجھے رکھو مولوی کو ادھر داڑھی مولوی کی وراثت ہے نبی کی اتھ کیا چھ مزن مولوی پان چھ بچاؤ نا اگر داڑھی اتنی ہی گندی ہے اللہ کے نبی کا روزہ کھولو وہاں آج بھی نبی کے چہرے انور پر داڑھی ہے لباس یہ اسلام مز کنسپٹ عبادت یہ کنسپٹ مطلب جوان چن یہ بھائی خوشو خوشو کیا گو نماز چھ فرض یم کنسپٹ ون وضو کیا گو غسل کیا گو اللہ تعالیٰ ختم نبوت کیا گو مرزائی کم گئی مرزائیت کیا گئی ختم نبوت تو ایمان صاحب صبن پہ نہ ہیکو ڈاک ترائت کے اہل بیتن نہ ہیکو ڈاک ترائت یم چن کنسپٹ صرف زنگ پہ زنگ صوفاس پہ مولوی کر خرابی ناو کے میں کورے دفن مولوی صاحب نے تجھے سمجھ کے ایمن بانگ کے میں پورے دفن مولوی صاحب نکاح کے میں پورے مولوی صاحب جناز مولوی صاحب دفلو کے میں مولوی صاحب کفلو کے میں مولوی صاحب خراب کم مولوی صاحب سمجھ ہی نہیں آتا ہے واللہ العظیم یوتان یہ قوم علماء نشت مدارس نشت چھینت روئیش یہ چھو تباہی بتھ وچھ
نبی سن وارث چھ العلماء ورثۃن تہ تگ نہ علماء ربانین پرزنا ایڑ دپن اس کت کٹ پرزنا یل ووٹ تر می سیاست دام چھ تگن پرزنا یم کی چھن تگن پرزنا چھ شنا پانس پے شرکش دعوت کس چھ دیون بتچ دعوت کس چھ دیون فتنہ پرور کس چھ عمل نش کس مے دور کرن تسا تم جوان بدم تہ اتھی لکھت والله العظیم صحاب صبر مچ علمی اختلاف رودمت کیا چھ رودمت کیا چھ رودمت صحاب صبر نس سچ امت نس مز چھنا یو صحاب صبر من علمی اختلاف لکن بتکن بنائی کفر مسئلہ کیا بنائی نیر یوز جوان صحاب صبر پر غلط کمیت کرن یوز جوان امام ابو حنیفہ امام مالک امام شافعی امام احمد بن حنبل پر کیا کرن یم پرین بزرگ امام بخاری امام مسلم امام ترمذی وغیرہ یم امن پہ غلط کمیٹ کر تمس جوانس دپو پوز ونز چشیا باسن دل من ایمان نبر نیر قسم تھیوس قران پاک تھیوس دپس نمازن من چھ دھیان دپی نہ امس چھ باسن من عبادت صاحب صاحبن فقائے کرامن غلط کمیٹ کرنے امس چھ نماز دھیان سر چھ نمس تصور نماز چھ کان دین چھ دای بچن امس باسن بوڑ دین صاحب صاحبن ہن کرٹیسائز لکن کیا ون مزاج بنیو متا مطلب ٹائپ کوئی چھنے اور ایک قران اس پر چیلنج بوزی اللہ تعالی سے جو منگن صبحن شام ربا استو اهدنا الصراط المستقيم صراط مستقيم اس پر نبی اکرم صلی اللہ علیہ وسلم اس دعا منگن نتا اس نہ حق اس پر نبی سب اس دعا منگن اللهم ارنا الحق حقا وارزقنا اتباعه ربا مها حق حق چ شکل مس و ارنا الباطل باطلا وارزقنا اجتنابه مها باطل باطل سن شکل مس استخاره شو کر رکز شو پر بدل دو ربس ربا مے کر پانے گائیڈنس مها علماء حق مها صراط مستقيم مها نجات چوات پنن پان مکری اور یور اتمن چیزن مس انوالو کی وچو دین گوزیو یوسان باسو نہ قران و حدیثس تحت رٹو کریو کرٹیسائز ما کریو اور یور اور بچس درخواست کرن وای جنن تو موبائل لگی امنا واز پڑھ علماء کرامن کرن بہ درخواست کہ کہ جم بڑ علم چاسن دم چن لڑائی چون ممبرن پٹ بڑ علم نہ تم کہ تم جا فرصت ہم لاکٹ چ پنن ناو تھون خطر ہے ناو کمن بڑن ہوند یوس نہ بادشاہ سس کوڑ کیا ایڈن گوم شو وقت مل مخالفت کر نہ تم جاو ناو بڑن علم کمن ہوند مشہور گسن خاطر نہ تاکہ میتی بوزن لک بادشاہ سس کوڑ تمس لوگ لکو ون مسجد کر خاندر اخوس پلو چھلن بیوس گلین ڈون تیم تو دوپس تمس دوپ کتا ایتا وزیر ایتا جج ایتا ڈاکٹر لائن من زم دبر اس کرو خاندر چکو ایتا وشنی بوٹ دم ایک تا میاس پائی بوٹ چھ می راتین مگر یل دپن نہ بادشاہ سی کوڑ کم کم عاشق اس بیت وقت تا صفس مس تتای کچ اور واز پڑن وی کیا چھ تمو چھ لوک چھ می تباہ کرت خراب کرک لوک لکم تو چھن سوری کھتا یتھن کھسن والن تو چھ کھتا مگر مے باسن یم تمام طبقہ بریلوی طبقہ جماعت اسلامی طبقہ اہل حدیث طبقہ اور دیوبندی طبقہ یم بڑ علماء کرام مے باسن یم لکڑ چھ نہ واز پڑن وی یمن پز لاکم تھاوی علمی اختلاف ہے روزت کو سے مگر پتہ شاسن یتن ماج لکھ کڈنی دجال قذاب خبیس لانتی یتن ون یل مولوی ون اپن ہم سبحان اللہ کن اللہ اکبر یل زانن والا اس دستار پتہ شاسن دجال قذاب خبی مطلب یہ عیب لگتا ہے نا او باسن زانن ول سو لکن گسن پائی لگن کا اختلاف چھو وچو علم کت کٹ اس اختلاف تھون ابو حنیفہ است امام مالک است اختلاف علم اس مس کتم امام مالک صاحب اس پت اختلاف کرن پڑھناون پڑھناون اس نہ کرن تمس اس منز باسن خبر من مین شاگردن ما گس شاید نفرت کمس مس ابو حنیفہ است سو است من ونن گبرو یوسف پلر چھنا ہچو اگر ابو حنیفہ دپنے چھ سن سن بو مان تمو دمس کیس فرمانے تمس اس توت علم سو ایک لکڑی ہند ستون سن سن ثابت کر یہ کیا جو اس تم کرن تاکہ عام بچن گشن اور نفرت گسی
گژھہِ علماء کرام ہیکن علمی اختلاف پانوٕنۍ تھٲیِتھ مگر لیکھ کیازِ کرو اتھ پٮ۪ٹھ حکمہِ کفر کیازِ دِمو چلینج بٲزی کیازِ کرن عام لونڈ علماء کرامن امیُک مطلب گوٚو یِمن گٔے یِہے سۄ بے لاکم تِہنٛد تبلیغ بوٗزِو تِہنٛد تبلیغ یِم نہٕ تۄہہِ کم از کم اللہ تعالیٰ ہس متعلق شُبہ ترٛاینو کینٛہہ زین چھُ ییٚتی نبی اکرم صلی اللہ علیہ وسلم تہٕ ختم نبوتس پٮ۪ٹھ شُبہ ترٛاینو کینٛہہ کم از کم صحاب صٲبن تہٕ اہلِ بیتن ہُنٛد ٹکراو ؤنِو نہٕ شُبہ ترٛاینو نہٕ کینٛہہ أسۍ ما چھِ تِہنٛدِ کھۄتہٕ افضل أسۍ کرو پنٕنۍ عمل بیٚنہِ مٲنٛزِ کیٛاہ وۄنۍ صحاب صٲبو کوٚر ہُہ یُس شراب آسہِ چٮ۪وان سُہ کیٛاہ کرِ کرٛٹسایز اہلِ بیتن بہرحال کُفارو مُشرِقیٖن ٲسۍ کرٛٹسایز کران قۄرانس کتھ مگر اللہ تعالیٰ ہن دیُت تِمن وقتن فوقتن جواب بلکہِ ییٚمہِ ساتہٕ کٲفرن پھٕٹ اکہِ ساتہٕ کمبر کہِ اللہ تعالیٰ سُنٛد ناو چھُ پوٚز قۄران چھُ پوٚز سُہ کمبر کر پھٕٹ تِمن نبی اکرم صلی اللہ علیہ وسلم ییٚلہِ دعوت دیُت کُفارو مُشرِقیٖنن کٲفرا بُلٲو میٖٹِنٛگ دوٚپُکھ ہے پرچہٕ اکھ لیکھِو تحریٖر تحریٖرس منٛز کیاہ لیکھنہٕ محمد صلی اللہ علیہ وسلم ہُنٛد خاندان یی کرنہٕ جلایہِ وطن کیاہ یی کرنہٕ سورُے ہاشم خاندان ننی کامن تریشہٕ دام سُہ یی قتل کرنہٕ ماچس کھٮ۪ن خوراک اگر یِم چیٖز کٲنٛسہِ محمد صلی اللہ علیہ سٕنٛدِس خاندانس نی سُہ یی کیاہ کرنہٕ تمام خاندانو ترٲے دستخط مگر یُس یِمو یہِ تحریٖر لیوٚکھ نہ یِمو لیوٚکھ اتھ پٮ۪ٹھ کٔنۍ دوٚپ ژےٚ بے کیاہ بسمِک اللہ یعنی اللہ کہِ نام سے شروٗع بسمِک اللہ تلہٕ کَنۍ لیوٚکھُکھ پتہٕ مُخالفت تھووُکھ کعبس منٛز کَتہِ تھووُکھ نبی صٲبُن سورُے خاندان چھُنہٕ یِمو مکہٕ منٛز کٔڑِتھ مکس نٮ۪برٕ کَنۍ ٲس گاٹھی اکھ تتھ چھُ ناو گاٹھی شعبہِ ابی طالب کیاہ چھُس ناو نبی صٲبُن سورُے خاندان گوٚو تتھ منٛز دوٚپُکھ یُس یِمن نِش گژھِ تٔمِس تہِ ہِٹ آرڈر اگر کٲنٛسہِ کھٮ۪ن خوراک کالچن یا دۄہلہِ نِیِو ہِٹ آرڈر مطلب گوٚو سُہ کیاہ کرہون کعبس منٛز کرہون قتل نبی صٲبُن سورُے خاندان گوٚو تتھ منٛز اتھ چھُ ونان سوشل بایکاٹ کیاہ کہیٖنۍ نہٕ تِمن سۭتۍ بات بھی نہیں تۄہہِ چھا پاے یہِ کۭتِس کالس روٗد یہِ سوشل بایکاٹ ترٛٮ۪ن ؤرۍین کٔژن ؤرۍین یہِ چھنہٕ لۄکٕٹ کتھا یِہوے چھُ سُہ موقعہٕ اکھ صاحب صٲب چھُ أمِس ناو چھُ حضرت سعد رضی اللہ تعالیٰ سُہ فرماوان ییٚلہِ مےٚ اکہِ ساتہٕ بۄچھِ لوٚج مےٚ گوٚو راتھ کیُتھ کیاہ تھام اوٚدُر چیٖز اتھس تل مےٚ نینگلو فرماوان آز تام لٔج نہٕ مےٚ پیی سُہ کیاہ اوس یِہوے چھُ سُہ واقع أکۍ شخصن کھیٚو کال ترٛپال اکھ ژوٹن کیاہ کرُن سمجھ چھا یِوان گۄڈٕ کوٚرُن دۄہلہِ پِشاب کیاہ کوٚرُن تمہِ سۭتۍ کوٚرُن سٔتٕر صاف راتھ کیُتھ دِتُن ژوٚش پیی ٲسٕس نہٕ کیاہ صُبحن ییٚلہِ وٕچھُن سُہ اوس سُے چیٖز ییٚمہِ سۭتۍ سٔتٕر اوس آمُت صاف کرنہٕ تیٖژ ٲس پھاکہٕ ہیٚتی یعنی بچن مۄکلیو دۄد تۄہہِ چھُو نہ بوٗزمُت پانہٕ کھیٚو سُہ گوٚو یِہوے موقعہٕ تَتہِ ٲسۍ کُلۍ اکھ قٕسم تَتھ اوس پن نیران تھوڑا مزٕدار پتہٕ ٲسۍ تِمن ترٛٮ۪ن ؤرۍین پنس دِوان تھوڑا ژاپ تمہِ سۭتۍ اوس سُہ رس وسان تتھ اوس مزٕ لگان اگر کانٛہہ شخص تُکُن اوس رُخ کران تٔمِس ٲسۍ مکے شریٖفٕکۍ کٲفر انان گٔنڈِتھ دپان ٲسِس اور نہٕ کینٛہہ یِمن سۭتۍ نہٕ تعلُق تیوٗتاہ بایکاٹ کرنہٕ اللہ تعالیٰ دِن نجات ییٚلہِ ترٛےٚ ؤری گٔے کٔژ ؤری اَدٕ آو اکھ صحاب صٲب کینٛژن نفرن نِش گوٚو دوٚپنکھ ہو خۄدایا مارِ أسۍ کوٗتاہ ظُلُم کرو یِمن ترٛےٚ ؤری ہا گٔے وۄنۍ ترٛاوہوکھ یَلہٕ کیاہ ترٛاوہوکھ یِم سمے پانٛژھ شےٚ یِمو دِژ مکس منٛز کرٛیکہٕ کعبس منٛز دوٚپُکھ ہے محمد گوٚو یہِ بایکاٹ نہیں رکھیں گے یہ توڑ دیں گے ژھُنُکھ بایکاٹ پھٕٹرٲیِتھ صاحب صٲب ٲسۍ جانہِ سار تِمن کَتہِ گژھِ برداشت نہ ژھُنُکھ پھٕٹرٲیِتھ یپٲرۍ ییٚلہِ نِندرِ وۄتھ صُبحن نبی صٲب ترٛیٚیہِ وُہٕرۍ اکہِ ساتہٕ تۄہہِ چھو پاے نبی اکرم صلی اللہ علیہ وسلم یِمن ترٛٮ۪ن ؤرۍ ین کِتھ کٲٹھۍ اوس شۄنٛگُن پیٚوان ابوٗ طالب یُس نبی صٲبس پِتر لال چھُ حضرت علی سُنٛد والِد صٲب تٔمۍ کٔر سٮ۪ٹھاہ خدمت رسول اللہ
سوس نبی صبس فرماون تو شنگیو یتن پتل سایر نی اسن نندر پیاون پتو اس دبن تشن مینس بسترس بوشن چوینس کیس اگر یت تو اس کان دشمن یہ کوچا خدمت اس کر ابو طالبن کر نہ اسلام مگر قبول نبی صبا فرما تمس دی اللہ تعالی جہنم اس مسار بھی خود کام سزا نارو بوٹ لاگس مینگ وچنس کڑت کام سزا کیس تم چھ کرمس نبی اکرم صلی اللہ علیہ وسلم کیا نبی صبس کنیس نسبت آس خدمت نسبت ہو کیا میلس بلکہ ابو لہب اس نبی صبس بیاخ پتر یم سات نبی اکرم صلی اللہ علیہ وسلم تولد سپدے یا دنیا سے تمس چھ باندی آئی نہ خوش خبر ہت اے ابو لہب چہ زاوی بوئس نیچو ایم ابو لہبن کور تمس امجو ست اشارہ تمس اپوری چھ آزاد کی چہ دت اصل خبر علماء کرامو چھ لکھن چھ حدیث پاکن مست ابو لہبس چھ سوری جسم جہنم اس مس کت مس مگر یت اونج بقدر چھ تمس آب قطرہ قطرہ یون جہنم اس مس دن کیچ ایم سی تی اس تم باندی اخ کرمس آزاد نبی سنگس محبت اس مس کت مس ابو لہبس ساروی کھت کام عذاب وجہ خدمت کس کرن یم صاحب صاحب عمر رود نبی اس پاک پت تمن کوتا اجر اس یس از تہ کر غلامی نبی اس تم زال جہنم اس پروردگار نبی صاحب صبح ہپر چھنا کا مکہ اس من لڑائی وسم چھ چھن خود چاٹو کا اپ مس یس تحریر چھو من لکھن یا پر وقت نبی صاحب نندر فرمو کو ابو طالب چچا جان یوسف مکہ چھنا تحریر اس خلاف لکھمت کا اپس مس سو تحریر چٹ سوری کیمیو سو کھو کیمیو سوری ترین ویرین تک مجھ چھو اکوی چیز بچت ابو طالب فرمس کیا تک چھو لیکن بسمک اللہم بسمک اللہ تعالیٰ سن ناو یوس چھو سو جتوی تی نیر لگا کافرن چلیج دبو شریف چھو رب سن ناو باقی چھن کہیں ابو طالبہ سبن کعبس مدن گو ابو جہل عتبہ شیبہ میون بتی چھو ونن محمد نو خبر تمہ دبس کیا سوچو فرماون کعب کھولیو یوس تائی تحریر چھو تروری بروت لکھمت تک مجھو شریف اللہ تعالیٰ سن ناو کھولیو کعب کعب آو کھول یل وچک سکھمت سور اکمو کیمیو تائی شریف لیکن بسمک اللہم یوس کافرن بڑاک چلیج کل من علیہا فان و یبقا وجہ ربک ذل جلال قرآن صرف روز قرآن اک ناو صرف روز اللہ تعالیٰ سن ناو قرآن چاک چلیج کافرن وانی مطلب یہ صاحب صاحب ترو پت ایم پت مصیبت او پت نبی اسید پاکن درکن نان نان صاحب صاحب کر مصیبت برداشت کیا کرے ات قرآن اس پت تمن اس پتہ اس چھ قران واتناون باقین امتن تائیں چتمی تائیں حضرت سمیہ یس حضرت عمار بن یاسر رضی اللہ تعالی عنہ یس جلیل القدر صاحب سب حضرت عمار اسلام اس مجز گڈنش خاتون چ شہید امس کنا سای حضرت سمیہ کت کٹ ابو جہلن بدبختن اخ اوٹ انن یپر بیاخ اوٹ انن یپر ایکس کھورس کورنس گنڈ یمس اونٹس سی یت کھورس یمس اونٹس سی یہ اونٹ چلون یپر یہ چلون یپر مویز رائی پھال بے دردی سان ہے حضرت سمیہ شہید کرنا مگر صاحب صاحب ترون تم سات نبی اس پت پت پکن تم نہ سمجھ اومت قران کیا عظمت جوان اس کے عظمت ون یہ شاسن گاڑی مس آیت الکرسی تے لکھ تے تھی قران دے سگریٹ پھگناون جا اس تو گارن مس ایت شال پس پڑ اسن قران ونی تموک چا چون بزرگ تو کمرس مس ہا چا ات کمرس مس قران ات کمرس مس ٹی وی شبیا ات موبائل اس مس قران ات موبائل اس مس تیم ویب سائٹ استعمال کر شیطان چ من چ شکرین اس تو لیکن اللہ کیا پروفائل نہ کیا تم لکھت اندر چھ موبائل اس مس کالی بلا کالی بلا ڈی پی تھم تو تو چھ بھائی کمن ہن یا تم اللہ یا لا الہ الا اللہ یا کعبۃ اللہ یا تم بڑن عالم ہن ڈی پی پتہ مشے چھنا گسن اور یور اللہ تعالی چھ ہت
ادب چھنا کانہہ چیز یت موبائل اسمز قران اس ات چھنا اکرام کرنی یت گرس مز قران اس ات چھنا اکرام کرنی یہ گس عظمت آسی اودلوس سپین سارن ستن ہتن ورین رو سپینس مز اسلامی حکومت کتن تمن اسلامی حکومت ملے تمہ دبا چھونی گرے کیا چھو تو چھا سمجھس کیا یون اس چھو ونی دپن چھنا اک زانن وول گو ایکس گریٹس نش کیا گو تائت وچھن قران پاک شلف پہ تھوڑا پتھر پتھر نہ زوس پیمت ہور اوسن نہ تھومت کیا بوندر زاس تک پھر اللہ یہ کیا ہو ہتا کفرو کفرو سو کھوز گروس سو گیا ہاٹ یل سو بیرا تمس باتش دعوت آ کرن تائت وچھن نیبر کن ورک ہندو ہتا مولوی صاحب یہ کیا نہ یہ چھس گار اندر کن بھی اکت یہ گو سپینس مز مسلمان اندلس مز یہ تم قرآن ملے وچ تم کیا کرن تم اس پر لاتم دل تھا یت کڑ اس مز چھ گسن مسجد نبوی چھ مز گسن ویڈیو وائرل روزے رسول چھ نہ دایتن مے چھ مز گسن افسوس اڑے چھ پے توحید کتھ چھ نہ اتھم تم چھ باسن توحید چھ نہ نہ ولی خداین مخالفت کرن حالانکہ اتھم توحید نہ اڑن چھ باسن ولیم سۭتۍ محبت کرن تو چھ پے کیا ولین تو خدا اس نہ فرقے تھا وین حالانکہ یہ چھ عشق ہچ چھ تاون تو یہ چھ تاون مسجد نبیس مز اڑ آسان تو بھائی قرآن پاک چھ اتھی آسان سو آسان زنگن واش کر خبر تہ تم آسان کی ویڈیو وچمت مطلب عزت اہمیت تھی قرآن بت یل باس نا یہ دین پن وراثت قرآن اکرام عزت ام سو پائی کیا گھن یہ گو اندلس مز سپینس مز ست ہت ساڑ ست ہت وری کر مسلمانوں تھی حکومت مگر تہ روپن ٹاس تہ روپن ٹاس یمن مسجدن مز تک قرآن تمن مز شراب بوتل وجہ اللہ تعالیٰ قرآن پاک فرما لا تبدیل لکلمات اللہ بہ بدلاو نہ دین بہ بدلاو نہ قرآن رب تیل کیا کرک رب دمن یل تو بے ادب بنو کیا بنو یل نہ تہ اکرام کرو و ان تتولوا یستبدل قوما غیرکم ثم لا یکون امثالکم بان کافر کرناوک اسلام خدمت تہ ثنو پان اسلام آج ٹھی گھن مسلمان اڑ بن یہ اڑ بن عیسائی اڑ بن مرزائی اڑ بن دہری اڑ بن ایتھیسٹ کیا اد کافر کر اسلام قبول ہم کر عیسائیت قبول کشیر مز کتہ عیسائیت پھیل یہودیت پھیل مرزائیت پھیل ایتھیسٹ پھیل وجہ یل نہ قدری کر دین ليلة وما أدراك ما ليلة القدر بون شاٹ شاٹ اللہ تعالی فرماون پای کے پای چ ليلة القدر کیا ہے ليلة القدر خير من الف شهر یا شب قدر چھنا یہ چھ ہزار ہا رتو کھوت کیا رات وای مر بیا کھن تو مگر دھیان تھے اللہ تعالی فرماون تو چھ پای اتھ راس مز کیا چھ خاص گژھن تنزل الملائكة والروح فيها بإذن ربهم من كل أمر سلام هي حتى مطلع الفجر الله تعالى فرماون آت رات مزش زمین اشبت نازل گتن رب سین ملائک کم ملائک بے خاص کر روح الامین یا حضرت وۄنۍ دٔپِو تُہۍ سوال فرشتن کیازِ چھُ آز اللہ تعالیٰ والُن کوٚت اتھ چھُ اکھ وجہ وٕچھو کیاہ وجہ ییٚمہِ ساتہٕ اللہ تعالیٰ ہن انسان بنو قرآن پاکس منٛز یتھ تیٲری چھِ کرٕنۍ ٹھیٖک چھُ وَإِذْ قَالَ رَبُّكَ لِلْمَلَائِكَةِ إِنِّي جَاعِلٌ فِي الْأَرْضِ خَلِيفَةً يَلِ اللَّهُ تَعَالَى آدَمَ إِسْلَام پود کور پتہ ونی آئن فرشتہ فرشتو بہ سوزن انسان خلیف دنیا مز تہ کیا ونان فرشتو ونس قالوا تجعل فيها من يفسد فيها ويسفك الدماء رب تم آز کرن انسان فساد کیا کرن تم چین لڑائی تم چین جگڑ محض بناون انسان
ماز سوزن دنیا من ساز کری ورنی اللہ تعالیٰ دیت تمن جواب خاص تمہ سات فرمانے کہ بہ زان تھی تان ویل شب قدر تم انسان آز اڑ قیام مز اڑ رکون مز اڑ سجدن مز اللہ تعالیٰ فرمان فرشتو یم سات میں انسان ہوت بنا تہ کرو اعتراض یہ تل فساد جاؤ آج زمین پر گھومو آج دیکھو جن کے بارے میں آپ نے اعتراض کیا تھا آج دیکھو وہ کر کیا رہے ہیں جبریل چون بڑ لشکر ہے فرموک سو چون جنڈ ہے سبز جنڈ سو شب قدر مز تراؤن کعبۃ اللہ پہ پتہ پھیرن یت کان دوہ چاسن کان کر فرشت آمین کرن اس قیام مز آسن فرشت مغفرت دعا کرن پتہ فجر پت نیرن یم چھ جبریل امینس ون جبریل اس نچ آز راتس سو ون تو یمن کورا ربن معاف جبریل امین علیہ الصلوۃ والسلام چھ فرماون آز ہا بکھ چھ ربن تمام یم قیام اس کرن یم رکوع اس کرن یم سجدہ اس کرن یم تلاوت اس کرن یم دعا اس کرن مگر کیا بد نصیب پہ آز تہ بس تم چور ون بہ ترجمہ یوت فرموک یم مالس ماجہ نافرمان اس پتہ اس نہ تمن معافی منجمت سہ پہ آز تہ سہ بد نصیب اس ورا شراب اس چون آز تہ کور نہ توبہ کی سہ بد نصیب شرائب پہ آز تہ اس گڑ بن یزار تھون وول سہ بد نصیب پہ آز تہ یمس دلس مز بگز آس مسلمان سن سہ بد نصیب پہ آز تہ اس رشت ژٹن وول اس سہ بد نصیب پہ آز تہ یمو پانچو ورا اس کان بچو تمس بخوچ آز پروردگار بہتر چھ مالس ماج معافی منگن شب قدر برون برونٹ اگر کانس حسد آس بگز آس دل کرو صاف رشتہ دار چھ کان ناراض تمس منگو معافی اگر شرابس مز کان چھ مبتلا شب قدر چھ تمس خاطر بوڑ بار آفر مغفرت سہ کر گوڑے توبہ پتہ منگ معافی روب کیا کرس معاف گوڑو بن تھو نہ یزار کی عادت بناو گوڑو ہر کیا تھنس اللہ تعالیٰ دین صحیح فہم صحیح سمجھ عمل کرنک توفیق واخر دعوانا ان الحمد للہ رب العالمین تو چھو دپن گوڑ بگراو اس افطاری اچھا توت کل پڑھن نائت شریف یم